گَرِکیو مون نہٕ کینٛہہ، تِمو ہیٚتۍ اَسہِ قتل کَرٕنۍ، اس لیے گٔے أسۍ مجبوٗر۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اَکھ وایرل ویٖڈیو کلپ شو، یُس زَن آیہِ ڈسٹرکٹ اننت ناگ پٮ۪ٹھ۔ یعنی دوستو، اَتھ ویٖڈیو کلپہِ منٛز ہیٚکِو تُہۍ وٕچھِتھ اَکھ لٔڑکہٕ تہٕ بیٚیہِ اَکھ کوٗر۔ دوستو، یہِ ویٖڈیو کلپ پَزِ نہٕ مےٚ تۄہہِ برٛونٛہہ کَنہِ شو کَرٕنۍ کینٛہہ۔ یعنی دوستو، یہِ چھِ بَڑٕ شاکِنٛگ ویٖڈیو کلپ۔ ویٖڈیو کلپ ہاونہٕ برٛونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ، یَتھ زَن آز چھِ کٲشُر بوے۔ چلو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کلپ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق مزیٖد کَتھ۔ السلام علیکم، مےٚ چھُ ناو مصباح جان، ڈاٹر آف بشیٖر احمد شیخ۔ أسۍ چھِ روزان کۄکرناگ ناروٗ پوٗرہ۔ بہٕ چھَس کران SHO صٲبَس، DSP صٲبَس، بیٚیہِ گَرِکٮ۪ن یہِ اپیٖل کہِ اَسہِ گژھن نہٕ ژھانٛڈٕنۍ کینٛہہ۔ بہٕ درٛایَس پننہِ مرضی سۭتۍ۔ بیٚیہِ باسیو اَسہِ خطرٕ تَتہِ، اس لیے درٛاے أسۍ تَتہِ۔ لہذا کٔرِتھ چھَس بہٕ تِمَن گُزٲرِش کران، اَسہِ گژھن نہٕ تِم ژھانٛڈٕنۍ کینٛہہ۔ تَمہِ باوجوٗد تہِ آیے اَسہِ یِم کورِ منٛگنہِ، مگر میٛانیو گَرِکیو مون نہٕ کینٛہہ۔ تِمو ہیٚتۍ اَسہِ قتل کَرٕنۍ، اس لیے گٔے أسۍ مجبوٗر ژَلنَس۔ وۄنۍ چھُ، اگر أسۍ کُنہِ ساتہٕ واپَس تَرو تہِ، اَسہِ سۭتۍ گژھِ نہٕ کٕہٕنۍ چھیڑ چھاڑ یِنۍ کرنہٕ۔ بیٚیہِ چھَس بہٕ کران سرپنچ صٲبَس تہِ گُزٲرِش، سُہ تہِ وَنہِ تِمَن، اَسہِ سۭتۍ گژھِ نہٕ کٕہٕنۍ چھیڑ چھاڑ یِنۍ کرنہٕ، نہ گژھن اَسہِ سون ٹینشنٕے رَٹُن۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کلپ، یُس زَن آیہِ ڈسٹرکٹ اننت ناگ پٮ۪ٹھ۔ یعنی دوستو، یہِ لٔڑکہٕ تہٕ یہِ کوٗر، یِمن چھِ ٲسمٕژ پانہٕ ؤنۍ کینٛہہ رِلیشن۔ تو یِم چھِ گرِکٮ۪ن ورٲے درٛٲمٕتۍ، یِہٕنٛدۍ گرِکۍ چھِ واریاہ پریشان، یِمن چھِ وٕنکیٚس پُلیٖس تہِ گاران۔ دوستو، مگر یِم چھِنہٕ وٕنکیٚس اَتھِ لگان۔ یُس تۄہہِ یہِ ویٖڈیو کلپ وٕچھِو، یہِ ترٛووُکھ یِمو آز سوشل میٖڈیاہَس پٮ۪ٹھ۔ تو یِمن چھِ میانہِ طرفہٕ اکھ رِکویسٹ، مہربٲنی کٔرِتھ یہِ رِلیشن شِپ، یہِ لو وغیرہ، یہِ چھُنہٕ آسان کِہیٖنۍ۔ یہِ چھُ آسان کینٛژھس ٹایمَس خٲطرٕ اَٹریکشن۔ اَصلی چھُ آسان سورُے پَنُن گرٕ بار۔ یعنی یہِ تۄہہِ مول موج یوٗتاہ پیار دِیو، تیوٗت دِیو نہٕ تۄہہِ بیٚیہِ کانٛہہ۔ وۄنۍ چھُ تۄہہِ میانہِ طرفہٕ یِہوٚے رِکویسٹ، مہربٲنی کٔرِتھ تُہۍ ؤلِو پَنُن گرٕ، تۄہہِ کَریو نہٕ کٕہٕنۍ کینٛہہ۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔